السلام علیکم۔ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق فرنگی چھِ زان پروگرامس منٛز حٲضِر۔ ناظریٖن، تۄہہِ سارنٕے ہُنٛد چھُ خٲر مقدم۔ ناظریٖن، تُہۍ چھِو زانان زِ یَتھ زان پروگرامس منٛز چھِ أسۍ کانٛہہ شٲعر اَنان تہٕ تٔمِس سۭتۍ چھِ أسۍ کَتھ باتھ کَران تہٕ تٔمِس نِش نٔنراوان زِ سُہ کِتھ کٔنۍ چھُ بَنیومُت شٲعر تہٕ تٔمِس منٛز کیٛاہ باقٕے گُن چھِ آسان تہٕ تِتہِ چھِ أسۍ نوٚن کَڑان۔ تہٕ أزکِس یَتھ پروگرامس منٛز چھِ سٲنۍ مہمان ثناء اللہ پُشواری، یعنی سۄنہٕ پُشوٲرۍ۔ تہٕ آز چھِ أسۍ یِہِنٛدسٕے دولت خانَس پٮ۪ٹھ گٔمٕتۍ تہٕ یِمَن سۭتۍ چھِ اَسہِ کَتھ باتھ کَرٕنۍ تہٕ یِمَن نِش کَرو معلوٗم زِ یِم کِتھ کٔنۍ چھِ بَنیمٕتۍ شٲعر۔ یِہُنٛد اَکھ شعر، تُل قلم بر حلم علمدارو، بہٕ دادِ چانہِ چھُس بیمارو، از بوز میونُے زارٕ پارو، تُل قلم بر حلم علمدارو۔ تہٕ یہِ شعر بوٗزِتھ چھِ یہِ نَنان زِ یہِ چھِ صوٗفی شٲعر۔ أمِس منٛز چھِ یِہوٚے صوٗفی شٲعری ہُنٛدُے جذبہٕ لَبنہٕ یِوان۔ تہٕ أمِس سۭتۍ کَرو أسۍ کَتھ تہٕ حسبِ معموٗل پرٛژھو أسۍ تِمَے سوال یِم اکثر أسۍ صوٗفی شٲعرَن چھِ پرٛژھان۔ البتہ اُمید چھَم یہِ زِ أمۍ سُنٛد جواب آسہِ ڈِفرنٛٹ باقیَن نِش، تِکیٛازِ یِمَن چھُ پَنُن پَنُن تجرُبہٕ آسان، أکِس آسان اَکھ تجرُبہٕ، بیٚکِس بیٛاکھ۔ البتہ یورٕ چھِ پٮ۪وان اَسہِ سوال پرٛژھٕنۍ ہِوی تہِ، تِکیٛازِ صوٗفی شٲعرَس چھِ تِمَے پٮ۪وان سوال پرٛژھٕنۍ۔ تہٕ حسبِ معموٗل پرٛژھو أسۍ وٕنکیٚنَس پُشوٲرۍ صٲبَس گۄڈٕنیُک یہِ سوال زِ تُہۍ کَتہِ چھِو تھَنہٕ پیٚمٕتۍ، یعنی تُہٕنٛز زٮ۪نہٕ جاے کَتہِ چھِ؟ تھَنہٕ چھِ پیٚمٕتۍ أسۍ ییٚتھۍ پُشوٲرۍ گامسٕے منٛز، یَتھ ناو چھُ پُشوور۔ زامٕتۍ چھِ ییٚتی أسۍ۔ پٔکِو برونٛٹھ، اَمہِ برونٛہہ کیٛاہ چھُ بیٚیہِ؟ تہٕ مٲلِس کیٛاہ تۄہہِ ناو؟ غلام رسول ہُرا۔ اچھا، غلام رسول ہُرا۔ ہُرا۔ تُہٕنٛدِ نیٚچی گوٚو تُہۍ ثناء اللہ۔ ثناء اللہ ہُرا۔ تہٕ تخلص کیٛاہ چھُ تھاوان تُہۍ شٲعری منٛز حظ؟ پانَس؟ سۄنہٕ پُشوٲرۍ۔ اچھا، یُس تۄہہِ پننہِ زندگی پٮ۪ٹھ دیٖتو تُہۍ مۄخصر زان۔ مۄخصر زان۔ مطلب، ییٚلہِ تُہُنٛد بچپن اوس، سکوٗل چھُوا گٔمٕتۍ، تُہُنٛد کار کیٛاہ اوس، کسب کیٛاہ اوس، تہٕ کِتھ پٲٹھۍ گُزٲرٕو تۄہہِ پنٕنۍ زندگی؟ فی الحال وَنو أسۍ زندگی پٮ۪ٹھ، پتہٕ واتو أسۍ شٲعری پٮ۪ٹھ۔ زندگی ٲس یِتھَے کٔنۍ، ییٚلہِ تھوڑا فہمیٖدٕ گٔے، اورٕ یورٕ فِکِر پیٚیہِ، ییٚمہِ دُنیہٕچ فِکِر لٔج، شوقنا گٔے یہِ۔ بہٕ اوسُس لۄکُٹ، بہٕ اوسُس بوزان چھکٕر ریڈیوَس پٮ۪ٹھ۔ تُہٕنٛز کٲم ٲس سُے تیٚلہِ؟ نہ، کٲم، پیشہٕ کِنۍ کیٛاہ ٲس؟ پیشہٕ ٲسۍ کران أسۍ، مطلب، زٔمیٖندٲری۔ اچھا، پیشہٕ اوس زٔمیٖندٲری۔ پیشہٕ کِنۍ چھُ تُہۍ زٔمیٖندٲری۔ آ۔ پُشوٲرۍ صٲب، سکوٗل گوٚوا تُہۍ گۄڈٕ؟ نہ حظ، نہ حظ، نہ، سکوٗل نہٕ گوٚمُت کینٛہہ۔ اچھا۔ گرچی کٲم ٲسٕکھ ژٕ کران؟ بِلکُل، گرٕچ کٲم کران، سکوٗل نہٕ گوٚمُت کینٛہہ۔ داندن ٲسۍ آسان، مطلب، تھل ٲسۍ لاگان، نٮ۪نٛدٕ ٲسۍ کران، تیٖر ٲسۍ رچھان، یِمے یِمے چیٖز یِم گرس منٛز چھِ۔ عام فام کامہِ۔ بِلکُل۔ خوٗنہِ جِگرے یُس لیکھان، تٔسۍ وَنان شٲعر جناب۔ حرفن یُس رتہٕ جران، تٔسۍ وَنان شٲعر جناب۔ تہٕ وۄنۍ یِمو أسۍ تُہٕنٛدِ شٲعری کُن، تۄہہِ کِتھ پٲٹھۍ گوٚو شٲعری ہُنٛد شوق؟ شٲعری ہُنٛد شوق کِتھ کٔنۍ گوٚو؟ بِلکُل۔ چوٗنٛکہِ تۄہہِ چھُنہٕ پوٚرمُت تہِ کِہیٖنۍ۔ سکوٗل نہٕ گٔمٕتۍ، بِلکُل نہٕ، قرآن نہٕ پوٚرمُت کِہیٖنۍ، بِلکُل نہٕ۔ بظٲہِر چھِنہٕ آسان صوٗفی اَمہِ آیہِ سکوٗل گٔمٕتۍ کِہیٖنۍ تہٕ مگر کانٛہہ وَتھ چھِ یِمَن آسان یُس یِمَن تربیت دِوان چھِ۔ دِوان چھِ۔ بِلکُل۔ صحیح۔ جناب، اَسہِ اوس گامَس منٛز یِوان لال صٲبِ ارگٲمۍ، مہد صٲبِ پُشواریُن، اچھا۔ حاجی عبدالخالق بٹُن۔ اچھا۔ ٹھیٖک چھا؟ اور ٲسۍ گژھان کالچَنَس شُرۍ پٲٹھی، ہے، گٮ۪وُن بوزو۔ حاجی عبدالخالق بٹ کتیُک اوس؟ پُشواریُک۔ اچھا۔ حیات وٕنکٮ۪ن۔ اچھا۔ 90 وُہُر پیٹھی پیٹھی۔ گوٚو پُشوور چھُ سُہ اوسمُت یِوان۔ آ۔ تہٕ شُرۍ پٲٹھۍ ٲسۍ گژھان گٮ۪ونہٕ ہسا بوزو، بوزان ٲسۍ أسۍ تہِ۔ أتھۍ منٛز اوس لگان ریڈیوَس چھکر۔ اہن حظ۔ اَتہِ اوس لگان اَمہٕ صوٗبۍ گٮ۪وان، محمد سلطان بٹ اوس گٮ۪وان، مُختٔلِف گٮ۪وَن وٲلۍ۔ غلام محمد کاوا اوس گٮ۪وان۔ بِلکُل۔ تہٕ یہِ غلام احمد صوٗفۍ اوس وَنان، دَپان اوس، بہٕ وَنَے تِتھَے پٲٹھۍ، ہیٚرِ تہِ چھُکھ پانَے، بۄنہٕ تہِ چھُکھ پانَے، مےٚ کَتھ گٔیاو گُمانَے، بَنَے آز ژےٚ کُس ٲسی وَہے اَنانَے، خۄدِ خۄد رسوٗلہ وُچھُم پانَے، لیکِن شریعت یِنہٕ مانانَے، شرع نٮ۪بر کَتھ ؤنۍ منصوٗرَن۔ یہِ کٔمۍ سُنٛد کلام چھُ حظ؟ خبر کلام کٔمۍ سُنٛد چھُ یہِ، کلام کٔمۍ چھُ یہِ ووٚنمُت، تہِ چھَنہٕ مےٚ پَتہ۔ اچھا۔ کلام کٔمۍ چھُ یہِ ووٚنمُت۔ اچھا، تُہۍ ٲسِو بوزان۔ أسۍ ٲسۍ بوزان۔ یہِ اوس پَران نثر۔ غلام احمد صوفی۔ بہٕ اوسُس گوٚمُت اَتھ شَکَس منٛز، ہے، یہِ تہِ کیٛاہ گوٚو؟ ہیٚرِ چھُکھ، بۄن تہِ چھُکھ۔ اَمیُک معنی کیٛاہ چھُ؟ معنی کیٛاہ چھُ اَتھ؟ یہِ کِتھ کٔنۍ ووت ہیوٚر، یہِ کِتھ کٔنۍ ووت بۄن؟ منصوٗرَس نِش کیٛاہ کوٚر؟ منصوٗرَن کیٛاہ کارازارا کوٚر؟ بہٕ روٗدُس أتھۍ سونٛچَس منٛز تہٕ گٮ۪ونا ٲسۍ بوزان۔ بِلکُل۔ أتھۍ منٛز اوس مےٚ لۄکُٹ برادر، ییٚمِس ناو اوس غلام احمد ہُرا۔ اہن حظ۔ یہِ اوس پَڑھا لیکھا تہٕ أمِس اوسُس بہٕ کالچَن وَنان، مےٚ وَن تہٕ گوٚبرا ژٕ، مےٚ اوس مےٚ حظ، مےٚ وَن تہٕ گوٚبرا، یہِ کیٛاہ گوٚو، تہِ کیٛاہ گوٚو؟ دَپان، ہے، ژےٚ کیٛاہ ہور سَنُن، یہِ گوٚو یِتھ کٔنۍ، ہُہ گوٚو یَپٲرۍ، یہِ گوٚو تَپٲرۍ، تہٕ مےٚ اوس نہٕ فِکرِ تَران تیوٗت۔ کِہیٖنۍ۔ تہٕ بہرحال، اَتھ منٛز گٔے مےٚ شوق، مےٚ دوٚپ، بہٕ کَرٕ کٲم، بہٕ گٮ۪وَے پارٹی منٛز۔ اچھا، گوٚو تۄہہِ گۄڈٕنیُک گٮ۪ونُک شوق؟ گٮ۪ونُک شوق مےٚ، بہٕ گٮ۪وَے پارٹی منٛز۔ یعنی کہِ اَمہٕ کَتھٕ زاننہٕ خٲطرٕ گوٚوکھ ژٕ گۄڈٕنیتھ گٮ۪وُن پارٹی۔ گٮ۪وَن پارٹی منٛز۔ مےٚ چھِ اورَے نَنہِ، کٲنٛسہِ مردانہِ کھۄتہٕ حظ گژھو کُنہِ جایہِ گٮ۪ونہِ، اورَے نَنہِ۔ یہِ دٔلیٖلہ۔ اہن حظ، ٲخٕر ژھانٛڈن وول چھُ ٲخٕر لبان۔ لبان۔ بِلکُل، بِلکُل۔ ژھانٛڈن وول چھُ لبان۔ تہٕ گٔے ژھانٛڈان ژھانٛڈان پکان چھُ، گٮ۪ونا چھُ لاگان ہُمِس پارٹی سۭتۍ، ییٚمِس پارٹی سۭتۍ، صُبحس ہُمِس، یِمن ما چھِ آسان، یِم چھِ آسان ہُپٲرۍ یَپٲرۍ تہِ گژھان نامور تہٕ پکان۔ أتھۍ منٛز گٔے دٔلیٖل، أتھۍ منٛز پیوٚو مےٚ خیال، مےٚ دوٚپ، ہے، بہٕ کَرٕ کٲم، یِتھ کٔنۍ چھَنہٕ یہِ لَبان کینٛہہ۔ اچھا، اَتہِ لوٚبُتھ نہٕ ژےٚ؟ مےٚ دوٚپ، یِتھ کٔنۍ چھَنہٕ لَبان یہِ، اچھا۔ یوٚتام نہٕ کٲنٛسہِ مردانہِ خۄداہَس نِش گژھو، کُنہِ جایہِ ژھانٛڈون کٲمِل۔ بِلکُل، رہبر، اَمیُک رہبر۔ شلوت شیخ زوٗ چھِ أسۍ گٮ۪وان، اَتہِ چھُ درویشی وَنوس، وُنہِ چھُ حیاتٕے، صمد صٲب۔ مرکُنڈٕچ چھِ جماعت، اَتھ مرکُنڈٕچ جماعت سۭتۍ چھُس بہٕ گٮ۪وان، یِمن چھُ وۄستہٕ علی محمد ملا۔ اہن حظ۔ مگر یِمن چھُ ربٲبِس تہٕ أمِس علی محمد ملس، یِم چھِ تُلان اَتہِ نٔٹۍ وٲلِس بدلس سۭتۍ۔ اہن حظ۔ یِمن چھُ یہِ دَپان، بس یِم تۄہہِ سۭتۍ نوٚٹ والہِ، مگر سارے وول چھُ عبدالرزاق ڈار، أمِس چھُ، یہِ چھُ مےٚ یار۔ یہِ چھُکھ دَپان، نہ، ییٚلہِ تُہۍ سۄن ترٛٲوُن، تیٚلہِ ترٛٲیِو مےٚ تہِ۔ وۄنۍ چھِ یِم اَنان أمِس نٔٹۍ وٲلِس تہِ اَمہِ دۄہ سۭتۍ اور۔ صمد صٲبَس چھِ أسۍ گٮ۪وان، حٲجنُک چھُ أمِس کلٲرٕک طٲلب۔ یہِ چھُ أمِس بیٚیہِ دٔچھنہِ کَنہِ۔ 2 بجے راتھ وٲژ تہٕ ہُہ نٔٹۍ وول تہِ چھُنہ سۭتی۔ مےٚ ووٚن أمۍ صمد صٲبَن، دوٚپُن، "تَلہٕ سا نٔٹۍ وٲلۍ تھوٚد وۄتھ۔" بہٕ ووٚتھُس تھوٚد۔ دوٚپُن، "بیٚہہ سا یورٕ کَنہِ۔" أمۍ بیٚہنووُس بہٕ پانَس کھورِ کَنہِ۔ دوٚپُن، "بہٕ وَنَے کَتھا اَکھ، حدَکھ ما گٔژھی؟" مےٚ دوٚپُس، "نہ حظ پیٖر، چون کیٛاہ تہِ آسہِ، چٲنۍ آسہِ حد کِچ کَتھ۔ درٛامُت اَمے خٲطرٕ۔ چٲنۍ آسہِ حد کِچ کَتھ، ژٕ وَن تہٕ کینٛژھا۔" دوٚپُن، "گٮ۪وُن نہ ٲسۍ زِ نہٕ وَنان۔" مےٚ دوٚپُس، "تیٚلہِ کیٛاہ ٲس کَران؟" دوٚپُن، "بوزان ٲسۍ زِ۔" مےٚ دوٚپمَس، "بہٕ کَتہِ اَنَے تِم کَن، یِمو کَنو سۭتۍ بہٕ بوزٕ؟ یِم کَن چھِنَے اللہ تعالیٰ ہَن ژےٚ دِتمٕتۍ، بہٕ کَتہِ اَنہٕ تِم کَن؟" دوٚپُن، "ہے، کَتھا وَنَے۔ ہُہ طٲلب چھُس حٲجنُک عبدالمجیٖد، یہِ چھُس بِہِتھ دٔچھنہِ کَنہِ۔" اہن حظ۔ دوٚپُن، "پیٖرٕ سُنٛد قسم، ژےٚ چھی میٛانہِ کھۄتہٕ زیادٕ بوزان آس۔ پَتہٕ وٕچھ، پَتہٕ پَکھ برونٛٹھ کُن پَہَن تہٕ پَتہٕ اللہ تعالیٰ ہَن کٔرنَے اِنشاء اللہ رٕژٕے یٲری تہٕ پَتہٕ وٕچھو کیٛاہ کَرو۔" تہٕ نٔٹۍ وول چھُس سۭتۍ بدل، دوٚپمَس، "کھَس سا کُرسی پٮ۪ٹھ۔" دوٚپمَس، "ژےٚ ما گٔے حدَکھ؟" مےٚ دوٚپمَس، "چانہِ وَنہٕ سۭتۍ نہ حظ گوٚم نہٕ کینٛہہ۔" اہن۔ اَمہِ پَتہٕ گوس بہٕ حظ کٲملَس نِش تارزوٗ۔ اہن۔ اَکہٕ صٲبَس نِش۔ اَمبَر پورِ اوس یہِ روزان۔ اہن۔ اَکہٕ صٲب۔ اَکہٕ صٲب۔ مگر یہِ اوس نہٕ کَتھٕ کَران۔ اچھا، کَتھ اوس نہٕ کَران۔ کَتھ اوس نہٕ یہِ کَران، یہِ اوس کَران لٲگِتھ کَتھ، ہُمِس کُن وَنان، اچھا۔ ییٚمِس کُن وَنان۔ اللہ تعالیٰ ہَن کٔر عنایت أتی۔ أمِس نِش گوٚو بہٕ، أمۍ رَلوو یہِ اَتھٕ میون اَتھ سیٖنَس سۭتۍ، سیٖنَس سۭتۍ تھووُن، پَنٕنۍ ٹوٗپۍ تُجِن یِتھ کٔنۍ کَلَس پٮ۪ٹھ، پَنُن اَتھٕ تھوٚونَس پٮ۪ٹھ، مےٚ ترٛوو یہِ کَلہٕ یِتھ کٔنۍ بۄن کُن، مےٚ اوس أچھو کِنۍ وَسان أچھ کہِ بہٕ گوٚژھُس لیکھُن شٲعری، بہٕ کیٛازِ لیکھٕ نہٕ شٲعری؟ بِلکُل۔ ژےٚ ٲسٕے خٲہِش یِہوٚے تہِ۔ مےٚ ٲس خٲہِش یِہوٚے، بہٕ کیٛازِ لیکھٕ نہٕ شٲعری؟ شٲعری کَرُن۔ آ، بہٕ کیٛازِ لیکھٕ نہٕ یہِ شٲعری؟ بیٛاکھ مقصدا تہِ اوسُم، سُہ تہِ کوٚر اللہ تعالیٰ ہَن برابر، تَتھ لوٚگ رٮ۪تھ کھنٛڈ تہٕ شٲعری لٔگۍ مےٚ 3 دۄہ۔ یعنی کہِ تۄہہِ ٲسوٕ نیت یِہوٚے کہِ بہٕ گژھٕ اَکہٕ صٲبَس نِش۔ اَمے خٲطرٕ۔ کہِ بہٕ ہسا لَبہٕ شٲعری۔ بہٕ کیٛازِ لیکھٕ نہٕ شٲعری؟ بِلکُل۔ اَتھ سۭتۍ گژھِ رہبر آسُن۔ بِلکُل، بِلکُل۔ پَتہٕ ہٲوے ژےٚ أمی رہبرَن کینٛہہ شٲعری؟ نو، نو، أمۍ بوو نہٕ کینٛہہ، أمۍ کوٚر یُتُے۔ سیٖنَس سۭتۍ اَتھٕ، پَنٕنۍ کھووُر اَتھٕ یہِ تھووُن کَلَس پٮ۪ٹھ۔ گٲنٛٹہٕ دوٗنہ گوٚو۔ أمۍ کوٚر مےٚ، "وۄتھ نیر۔" بہٕ ووٚتھُس تہٕ درٛاس۔ یہِ چھُ شٲعری ہُنٛد مےٚ بہانہٕ۔ گوٚو، اَمیُک مطلب گوٚو أمۍ سٕنٛز یہِ نظر گٔے۔ عنایت، اَتھ وَنو عنایت۔ نظرِ عنایت۔ آ۔ ہیٚژٕتھ ژےٚ کَرٕنۍ شٲعری گۄڈٕ۔ بِلکُل جِناب۔ تہٕ سُہ ژےٚ ما یاد گۄڈٕنٮ۪تھ کیٛاہ ووٚنُتھ ژےٚ گۄڈٕ؟ آ، بٲتٕچ زٔمیٖن چھِ مےٚ یاد، أسۍ ٲسۍ وَنان زٔمیٖن تہٕ شاید چھِ آز أزِکۍ یِوان وَنان اَنتھر۔ وَنان مطلع تہِ۔ مطلع تہِ۔ گۄڈٕنیُک بٲتھ چھُ مےٚ لیوٚکھمُت، کنگن خانہٕ پٲہلۍ سٕنٛدِ ہیٚرِ۔ 18 ستمبر، 18 ستمبر، آتھوار ٲس دۄہس، ژٔنٛدٕروار ٲس صُبحس، صُبحس ژٔنٛدٕروارِ دۄہ 10 بجہِ بٲگۍ چھُ مےٚ لیوٚکھمُت۔ اہن حظ۔ مےٚ وُچھ خوابس اندر جانان۔ مےٚ وُچھ نوٗران سُہ ذاتن۔ مےٚ دِژا یارس وۄنۍ وٕنیُک تام، مےٚ وُچھ نوٗران سُہ ذاتن۔ کران اوسُس ہیٚرِ تہٕ بۄن، دِوان اوسُس پننِس پانس ووٚن۔ مےٚ وُچھ پانسٕے اندر جانان، مےٚ وُچھ نوٗران سُہ ذاتن۔ یُس مےٚ سُہ ذاتن۔ سُہ ذاتن۔ یعنی کہِ اتھ چھُ عشق گژھِ آسُن رہبر سُنٛد، مطلب، لبنُک۔ بُلند بالا تہٕ تھزرُک شان وۄستاد، زبر تے جان رٕژ پہچان وۄستاد۔ ہیٚکہِ کنہِ تہِ چھاپ پٮ۪تھ اگر، ہیٚکہِ کنہِ تہِ چھاپ پٮ۪تھ تقدیٖر رٕژرُک، مگر گرِ یُد سلیٖقہٕ سان وۄستاد۔ ییٚلہِ أسۍ سۄنہٕ صٲب، أسۍ اَمہِ صوٗفی شٲعری ہٕنٛز کَتھ چھِ حض کران، یہِ رہبر سُنٛد رول چھُ اَتھ منٛز آمُت، یہِ چھُ اَتھ منٛز اہم۔ اہم۔ یہِ چھُ اہم رول ادا کران۔ یوٚتامَتھ نہٕ رہبر آسہِ، شٲعری ہیٚکہِ نہٕ تیٚلہِ کٔرِتھ کِہیٖنۍ۔ کیٛاہ پرٛٮ۪تھ کٲنٛسہِ صوٗفی خٲطرٕ چھا شٲعری ضروٗری آسان؟ یا کِنہٕ سُہ ہیٚکہِ نہٕ شٲعری تہِ کٔرِتھ کِہیٖنۍ تہٕ تَمہِ پَتہٕ تہِ چھُ نوٚو وَن، کیٛاہ پرٛٮ۪تھ کٲنٛسہِ؟ یُس صوٗفیَس نِش، مطلب، صوٗفی رہبر کَرِ، کانٛہہ تہِ اِنسان رہبر کٲنٛسہِ، کٲنٛسہِ اِنسانَن کوٚر پیٖر، ٹھیٖک۔ خٲطرٕ چھِ أمِس چھا ضروٗری شٲعری کَرٕنۍ کِنہٕ اَمہِ بغٲر تہِ ہیٚکہِ یہِ پیٖر کٔرِتھ؟ بُزرگ بٔنِتھ، بِلکُل، بِلکُل۔ بُزرگ ہیٚکہِ یہِ اَمہِ بغٲر تہِ کٔرِتھ۔ ضروٗری چھَنہٕ شٲعری کَرٕنۍ، اچھا۔ ضروٗری چھَنہٕ کینٛہہ۔ گوٚو صوٗفی ہٮ۪کو توتہِ ؤنِتھ۔ یہِ چھُنہ وَتھ ہاوُن۔ یہِ چھُ رہبر۔ بِلکُل۔ یہِ واتنایس نہ کُنہِ جایہِ، کُنہِ مٔنزلَس۔ بِلکُل۔ پایہِ تکمیٖل واتنایس نہ یہِ۔ یہِ چھُنہٕ ضروٗری وۄنۍ کینٛہہ، یہِ ہسا کَرِ شٲعری، گژھِ یہِ کَرُن۔ نو، نو۔ صحیح کَتھ، یہِ گژھِ نہٕ شٲعری کَرُن۔ شٲعری چھُنہٕ ضروٗری۔ یہِ چھُ ہاوان أمِس دُنیہٕچ وَتھ۔ دُنیہٕچ وَتھ، عقبہٕچ وَتھ۔ مطلب سیوٚد بننٕچ۔ سیوٚد بننٕچ وَتھ۔ من مطلب صاف کرنُک، من بِلکُل، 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 من صاف کرنُک وَتھ۔ دُے حسد گالنُک، دُے حسد گالناوان أمِس، حسد ترٛاوناوان۔ سورُے کینٛہہ بنان رہبرٕے أمِس۔ مطلب پیٖرٕے مول تہٕ پیٖرٕے موجی۔ پیٖرٕے چھُ شمشہِ گاش۔ پیٖرن میٲنِس مٔرِس مٔرِس میٲنِس وُسعت لٲجی۔ تہٕ پیٖرٕے چھُم پاپن پُنۍ۔ نہ، پُنٮ۪ن چھُم شریٖک، پاپن ناش۔ آ، بِلکُل۔ یعنی پُنۍ چھِنہٕ دِوان سُہ کرنہٕ۔ کلامِ شیخ۔ چھُ شریٖک۔ پاپن چھُ ناش، گۄناہ چھِنہٕ دِوان کرنہٕ یہِ۔ گۄناہ چھِنہٕ دِوان یہِ رہبر کرنہٕ کینٛہہ۔ تِمن چھُ ناش۔ بِلکُل، بِلکُل، بِلکُل۔ یِہوٚے رہبر گژھِ آسُن تیُتھ، گوٚو یُس أمِس اِنسانَس سۄن بنایہِ۔ بِلکُل۔ یا یُس یہِ رہبر اوس یہِ تارزویُک، مطلب، أمِس مُتعلِق ہٮ۪ککھا ژٕ ؤنِتھ کینٛہہ؟ ژٕ آزموتھ نا سُہ، سُہ اوسا؟ بِلکُل، مےٚ آزمو سُہ دۄنٕے کَتھَن منٛز۔ مےٚ ٲسۍ غرض زٕ کَتھٕ۔ ییٚمہِ ساتہٕ بہٕ أمِس نِش گوس، مےٚ ٲس غرض زٕ کَتھٕ۔ گۄڈٕنٮ۪تھ، یُتھُے مےٚ نیت۔ یُتھُے مےٚ نیت، مےٚ ٲس دِلَس منٛز یہِ نیت، اَکھ گوٚژھُس بہٕ لیکھُن شٲعری، بیٚیہِ چھُم نہٕ نیٚچوِس بَچہِ۔ نیٚچوِس بَچہِ کِہیٖنۍ۔ مطلب، أمِس گوٚژھ بَچہِ۔ بَچہِ بَنیوم ریٚتۍ، شٲعری لیٚچھِم ترٛیٚیہِ دۄہہِ۔ اَمہِ کھۄتہٕ کیٛاہ سرگِیا کَرَس؟ اَمہِ پَتہٕ چھُس بہٕ، اَمہِ پَتہٕ چھُ اِنشاء اللہ رحمان، اِنشاء اللہ رحمان، اِنشاء اللہ رحمان، بہٕ وَنہٕ گَرِکہِ زَرٕے، اِنشاء اللہ، ییٚمہِ رنٛگہٕ تہٕ بہٕ، مطلب، کۭتیٛاہ رنٛگو پُکارَن بہٕ۔ کیٛازِ تَتھ ووٚن مےٚ، دوٚپُن۔ تُہۍ چھِوا آز کل گژھان تٔمِس رہبرس؟ بِلکُل، بِلکُل، آز کل۔ سُہ چھا وُنہِ حالے حیات؟ نہ، حال حیات نہٕ کینٛہہ، البتہ مقبرس پٮ۪ٹھ چھِ أسۍ گژھان۔ کیٛاہ آسہِ مقصد، سُہ چھُ نیران۔ اچھا، وُنہِ تہِ چھُ؟ نہ، بِلکُل، بِلکُل، پَنُن مقصد چھُ اَسہِ نیران۔ سۄنہٕ صٲب، أسۍ ٲسۍ کران کَتھ اَمہِ برونٛٹھ، مطلب، صوٗفیَس مُتعلِق۔ گوٚو، صوٗفی سٕنٛز کٲم چھِ اِنسانَس پٔز وَتھ ہاوٕنۍ، سیٚز وَتھ ہاوٕنۍ تہٕ گۄناہَن نِش رَٹُن۔ دوٗر چھُس رَٹان رہبر۔ تہٕ أتھۍ منٛز چھِ نیران کانٛہہ شٲعر تہِ۔ بِلکُل۔ تہٕ شٲعرٕ سٕنٛز کٲم تہِ چھِ آسان یِہوٚے، بِلکُل۔ سیٚز وَتھ ہاوٕنۍ۔ بِلکُل پوٚز۔ تہٕ یُس تۄہہِ پَنُن رہبر چھُو، کیٛاہ اوس تٔمِس ناو؟ محمد اکبر، محمد اکبر، اکہٕ صٲب، اکہٕ صٲب ٲسِس وَنان۔ تہٕ أمۍ چھُنوا تۄہہِ، عام چھِ یِوان کرنہٕ بیعت گۄڈٕنٮ۪تھ۔ بیعت۔ تۄہہِ چھُو حظ أمِس نِش بیعت کٔرمٕژ؟ یعنی کہِ بیعتُک مطلب۔ أمۍ چھُوا تۄہہِ کَتھ ؤنمٕژ؟ بِلکُل، بِلکُل۔ اَسہِ ٲس أمۍ سٕنٛز کَتھ اَتھَن یورٕ۔ اَسہِ لٔب أمۍ سٕنٛز بیعت یِتھَے کٔنۍ۔ یعنی گوٚو، کوٚر یِمو بیعت۔ یِہوٚے گٔے اَسہِ بیعت۔ اَسہِ چھِ دستہِ، اَتھ چھِ وَنان دستہِ بیعت۔ اچھا۔ یہِ گوٚو دَس، یہِ ہُہ گٔے بیعت۔ وۄنۍ کیٛاہ؟ یہِ چھا ضروٗری یہِ ہسا گژھِ کَرُن کٲم، یہِ ہسا گژھِ کَتھٕ وَنُن، یَپٲرۍ ہا کٔرۍ زِ، یَپٲرۍ ہا کٔرۍ زِ، یَپٲرۍ۔ اچھا، أمۍ رہبرن ؤنیا تۄہہِ کہِ سٲنۍ کٲم کیٛاہ چھِ، صوفین ہٕنٛز کٲم کیٛاہ چھِ آسان؟ مےٚ یِنُے اوس نہٕ اَمہِ آیہِ کَتھَے کَران، صرف کٔرٕم نظر۔ اچھا۔ عطٲیی، اَتھ چھِ وَنان عطٲیی۔ اچھا، کَتھ چھَنہٕ أمۍ زٕہٕنۍ کٔرمٕژ۔ کَتھ اوس کَران لٲگِتھ ہُمِس کُن، ہُمِس کُن۔ کَتھ اوس کَران لٲگِتھ۔ صحیح کَتھ۔ یعنی وَنان آسہِ بیٚکِس۔ اِنسان، سُہ آسہِ ہا بیٚیِس وَنان ژےٚ کُن۔ وَنان بیٚیِس، مگر سُہ اوسُے ژےٚ وَنان سُہ کَتھ۔ یُس یہِ سۄنہٕ صٲبَن چھِ واریاہ رٕتۍ کلام لیکھمٕتۍ، مگر بدقسمتی سۭتۍ چھِنہٕ یِہِنٛدۍ کلام وُنہِ نٔنۍ درٛامٕتۍ کِہیٖنۍ، یِم چھِنہٕ چھاپ سپدیمٕتۍ کِہیٖنۍ۔ تہٕ ییٚلہِ زَن أمۍ سٕنٛدۍ کلام أسۍ وٕچھان چھِ، واریاہ جان کلام چھِ۔ بہٕ پَرٕ اَکھ زٕ شعر۔ ہر دم گژھ پران اللہ اکبر، ژےٚ سیٖنس منٛز بٔرِتھ مُشکہِ اَدفر۔ بانگ تہٕ صلات، بانگ تہٕ تہجد وقتے روز بیدار، ہر وِزِ پھلنے گُل تہٕ گُلزار، سۄنہٕ پُشواریُن کُس چھی مقصد؟ ژےٚ سیٖنس۔ ژےٚ سیٖنس منٛز بٔرِتھ۔ منٛز بٔرِتھ مُشکہِ اَدفر۔ سۄنہٕ صٲب، تۄہہِ چھُو حظ پنُن کانٛہہ کلام بیٚیہِ یاد کانٛہہ؟ چھُ۔ تَلہٕ حظ بوزنٲیِو۔ بولیے چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ ژٕ ہٮ۪کَکھ ترنُمس منٛز یہِ ؤنِتھ۔ بِلکُل۔ بولیے چٲنۍ عشقن، عاشق تپہٕ وٲلی، عشق نیایِکۍ ہے اولن، کۭتیاہ کٔرِوٕ بٲلی۔ ژٕ لٲگِتھ شۄنٛگِتھ شاہمار، توے مے ژےٚ سۭتۍ لوٚگ کار۔ ژٕ لٲگِتھ شۄنٛگِتھ شاہمار، توے مے ژےٚ سۭتۍ لوٚگ کار۔ اَنے پٮ۪تھٕ اَتے پٮ۪ٹھٕ گٔیَس آوار۔ لُکھ دِوان پام سٲری، اَتے پٮ۪ٹھ ہا گٔیَس آوار۔ لُکھ دِوان پام سٲری۔ اورُک جواب۔ ژٕ ما کھوژ لوٗکہٕ کتھن، ژےٚ کار سۭتۍ نیک بختن۔ پٔتِس چھی بِہُن تختن، وقتس کر یِن۔ سۄنہٕ صٲب، کۭتیاہ بٲتھ آسن تۄہہِ وٕنہِ؟ نزدیٖک نزدیٖک وَنہٕ بہٕ اندازس پٮ۪ٹھ یِتھَے کٔنۍ، وۄنۍ خبر ییٚتہِ چھُنہٕ مےٚ ڈایری پٮ۪ٹھ یاد کینٛہہ، اَتھ پٮ۪ٹھ کۭتیاہ چھِ لیکھِتھ۔ مےٚ چھُ باسان 100، 150 آسہِ۔ 100، 150۔ تہٕ یہِ چھِ سٲلِم محفوٗظٕے کِنہٕ کینٛہہ چھِ روومُت تہِ؟ اَتھ منٛز چھِ واریاہ، واریاہ بٲتھ، واریاہ بٲتھ چھِ تِم تہِ، یِم تہِ، مطلب، یِم چھِ، بہٕ چھُس وَنان، 100، 150 آسہِ موٗجوٗد۔ واریاہ چھِ تِم، یِم رٲے۔ کیٛازِ؟ تِم ٲسۍ نہٕ لیکھان کٕہٕنۍ۔ ٹایمَس پٮ۪ٹھ اوس نہٕ لیکھن وولُے برٛونٛہہ کَنہِ۔ اچھا، یہِ پیٚیہِ مےٚ ضِمنَن بیٚیہِ خیال اَتھ کُن۔ یُتھُے تۄہہِ کلام چھُ یِوان، یہِ کۭتِس کالَس تۄہہِ روزان یاد، تۄہہِ زَن بَنیو نہٕ دٔستی لیکھن وول؟ آ، یہِ چھُ مےٚ ہٮ۪کان دۄہَس تہِ یاد روٗزِتھ۔ اچھا۔ البتہ بدل کَتھ چھَنہٕ مےٚ تیٚلہِ کٕہٕنۍ کَرٕنۍ، تیٚلہِ چھُ مےٚ روزُن ذہن تھاوُن أتھۍ سۭتۍ۔ بِلکُل روزُن أتھۍ سۭتۍ۔ بدل آو نا مےٚ منٛزٕ اَتھ کینٛہہ، اچھا۔ تیٚلہِ گژھِ مٔشِتھ۔ البتہ پَتہٕ چھُ آٹومیٹِکلی مےٚ یہِ کالچَس پٮ۪وان بیٚیہِ یاد۔ اچھا، پَتہٕ چھُ بیٚیہِ ریٖل یِوان واپَس۔ یہِ چھُ وَسان تَتھ أمۍ سٕنٛز، مےٚ چھُ بیٚیہِ یِوان یہِ واپَس۔ بیٚیہِ پٮ۪وان یاد یہِ۔ اچھا، تۄہہِ زانٛہہ تیُتھ کلام لیوٗکھمُت یُتھ پَتہٕ تۄہہِ کالہٕ دِتوُس الگ لفظ تہٕ صُبحَس دِتوُس بدل لفظ؟ نہ، نہ۔ اچھا، گوٚو لفظ چھُنہٕ تُہۍ نہ، نہ، بدلاوان۔ لفظ بدلاوو نہٕ أسۍ کینٛہہ۔ یہِ چھُ سُے کَتھ، یُس یِم سٲری چھِ وَنان، یہِ چھُ وُزِنۍ۔ یہِ اورٕ نہ، تہِ کَتہِ، تیٚلہِ گوٚو کَرُن۔ تیٚلہِ گوٚو حظ اَمیُک مطلب، یہِ چھِ صوٗفیَس اَکہِ طرفہٕ سُہ انعام آسان، یہِ چھُ سُہ الہام ہیوٗ یِوان۔ الہام ہیوٗ یِوان، الہام یِوان۔ سونٛچَس منٛز۔ نہ، بِلکُل، الہام یِوان۔ اور مہٕ گژھ ژٕ کینٛہہ۔ اور مہٕ گژھ، بِلکُل۔ فاروق صٲب، اور مہٕ گژھ ژٕ کینٛہہ۔ یہِ کیٛاہ گوٚو، کِتھ کٔنۍ گوٚو، کَتٮ۪تھ گوٚو، کیٛازِ گوٚو؟ اور مہٕ گژھ کینٛہہ۔ اچھا، اچھا۔ آ، اَمہِ سۭتۍ گژھِ سِفارش۔ چوٗنٛکہِ یُس یہِ شٲعری چھِ، یہِ واتہِ تیٚلی لوٗکَن تامَتھ، ییٚلہِ یہِ چھاپنہٕ یی۔ تہٕ اَتھ چھِ کَرٕنۍ کوٗشِش۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَتھ چھُ پونٛسہٕ ٹونٛک لَگان تہٕ اَتھ کَرو کوٗشِش، اِنشاء اللہ۔ یہِ چھِ اَصٕل کَتھ۔ تہٕ یہِ چھِ روزان، روزِ اِنسانَس أتی روزِ محفوٗظ، صدقے جٲریَس منٛز روزِ، ٹھیٖک۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اَکھ صوٗفی شٲعر، تُہۍ کیٛاہ چھِو صوٗفی بننہٕ خٲطرٕ صوٗفیَن میسیج یژھان دِنۍ؟ مطلب، کانٛہہ شٲعر چھِ یژھان، بہٕ بنہٕ ہا صوٗفی شٲعر، تٔمِس کمن چیٖزن ہُنٛد چھِ پٲروی کرٕنۍ؟ وٕچھ حظ، صوٗفی اوس شمش صٲب۔ بِلکُل۔ صوٗفی اوس سۄچھ کرٛال صٲب۔ بِلکُل۔ صوٗفی اوس نعم صٲب۔ اہن حظ۔ صوٗفی اوس رسول میٖر۔ ٹھیٖک چھا؟ اہن حظ۔ صوٗفی اوس رحیٖم صٲب۔ اہن حظ۔ صوٗفی اوس اسد پرے، یِمن سۭتۍ کرو نہٕ مان أسۍ۔ کینٛہہ۔ بہٕ کیٛاہ مان کرٕ یِمن؟ بہٕ وَنہٕ، بہٕ ہسا کرٕ یِمن نصیحت۔ یوٚت واتو نہٕ کِہیٖنۍ۔ بہٕ ہسا کرٕ یِمن نصیحت۔ البتہ وَتہِ وَتہِ چھِ أسۍ وۄنۍ پکان یِہِنٛزے۔ تہٕ تیٚلہِ وَنو یہِ کہِ تیٚلہِ چھُ، اگر کانٛہہ وۄنۍ یژھان آسہِ، بِلکُل، بِلکُل۔ بہٕ ہسا کرٕ ہا کٲم، بہٕ ہسا بنہٕ ہا یہِ۔ چاہے یہِ پٔرۍوُن آسہِ ہا، چاہے یہِ اَن پوٚر آسہِ ہا۔ اَتھ منٛز چھُنہٕ یہِ ضروٗری کِہیٖنۍ، یہِ گژھِ پٔرۍوُنُے آسُن۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ البتہ تیٚلہِ چھُس کرُن رہبر۔ اَتھ چھُ ضروٗری کرُن رہبر۔ تیٚلہِ چھُس کرُن رہبر، چھُس کرُن رہبر، چھُس توتہِ کرُن، سُے مت مٲنۍتن، توتہِ چھُس وَتہٕ ہاوُک۔ پانَس رٲچھ کرنہٕ خٲطرٕ گژھِ رہبر آسُن۔ رہبر آسُن، ڈوٚکھ گژھِ آسُن۔ ڈوٚکھ گژھِ آسُن۔ حلالَس پٮ۪ٹھ روزنہٕ خٲطرٕ، حلال تہٕ حرام چھُ دِوان یہِ أتی الگ کٔڑِتھ۔ بِلکُل، بِلکُل۔ کیٛازِ؟ کُنہِ جایہِ واتو تہٕ ہے، کیٛاہ سا کرو ہے؟ یہِ پیٖرن تھوٚومُت مےٚ بنٛد، یہِ چھُ مےٚ بنٛد، یہِ گٔے سیرسانٕے کَتھ۔ بِلکُل۔ حرام چھُم بنٛد۔ ہے، تَتھ ووٚن، وُچھ، وُچھ، تَتھ کیٛاہ ووٚن شاہ گُنڈٕکۍ محمد کھار صٲبَن۔ ہاے، مےٚ چھِنہ کَتھ زیٹھان، ہورٕ چھُ مےٚ ٹایم کَم۔ بِلکُل، بِلکُل۔ دوٚپُن، زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے۔ زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے، پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ تٔمۍ کَتھ کوٚر دَن کہِ دایہِ کیٛاہ، داے چھُ خۄداے، وۄنۍ ژاپُن وَنان یِہوٚے۔ نو، نو، نو۔ بَٹہٕ پٲٹھۍ وَنان داے خۄدایَس۔ نو، نو۔ تٔمۍ بنوو داے دُنیا۔ بِلکُل۔ محمد کھار صٲبَن داے بنوومُت دُنیا۔ دوٚپُن، زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے، پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ دوٚپُن، اَتھ نعمتَس ما کر بُتھ لاگَے۔ پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ وُچھ اَتہِ کیٛاہ ووٚنُن مےٚ سر۔ دوٚپُن، جنتٕکۍ ہاوسہٕ دیُتُس سجدہ کعبس نٔمۍ نٔمۍ تہِ نیری کیٛاہ؟ کعبہٕ چھِ مسجد۔ بِلکُل۔ اگر جنتُک طمع ٲسی نہٕ کینٛہہ تہٕ نٮ۪مازٕے پرکھ نہٕ۔ اَتھ گژھِ لالچی تہِ آسٕنۍ۔ اَتھ گژھِ لالچ آسٕنۍ۔ بِلکُل، بِلکُل۔ لالچ چھےٚ جنتٕچ۔ جنتٕکۍ ہاوسہٕ دیُتُس سجدہ کعبس نٔمۍ نٔمۍ تہِ نیری کیٛاہ؟ ہے، تیٚلہِ کتہِ نیرِ؟ اچھا، وُچھ کیٛاہ چھُس وَنان بہٕ، پٮ۪ٹھٕ کِتھ کٔنۍ چھُس دِوان جواب۔ ہوٗنۍ ماز چھُکھ کھٮ۪وان کران ترٛہہِ ترٛہہِ۔ اللہ اکبر۔ بہٕ گوس باغس، واجم ترٛیلہٕ، ہے، نٮ۪مازِ گوٚو ژیر۔ اللہ اکبر۔ تیٖر چھُس بہٕ رچھان گرِ حظ، تیٖر ترٛٲیِم لُکہٕ ہٕنٛدِس گاسہٕ باغس۔ اللہ اکبر، نٮ۪مازِ گوٚم ژیر۔ ہوٗنۍ ماز چھُکھ کھٮ۪وان کران ترٛہہِ ترٛہہِ، پتھ مہٕ روز دَن دَن ژاپُن داے۔ أتی کیٛاہ ووٚنُن زاہدس، زاہدس کیٛاہ لیوٚکھُن؟ بیٛاکھ مِثال چھُ مےٚ یاد۔ دوٚپنَس، پٔژے مل باب کعبہٕ پھٕٹراو، یہِ کیٛاہ یہِ؟ پٔژے مل باب کعبہٕ پھٕٹراو، پاپو نِش پنُن پان بچراو۔ پاپ ونان بٹہٕ پٲٹھۍ گۄنہن۔ گۄناہ، پاپ۔ پاپو نِش پنُن پان تراو دِنۍ فتوا، أنٛدی مسلے۔ اچھا۔ تراو دِنۍ فتوا، أنٛدی مسلے۔ أنٛدی مسلے، پتھ مہٕ روز دَن دَن ژاپُن داے۔ زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے، پتھ مہٕ روز دَن دَن ژاپُن داے۔ صوٗفۍ وَنو بہٕ کیٛاہ وَنہٕ محمد کھار صٲبَس سۭتۍ، کیٛاہ دِمہٕ بہٕ صوٗفِس پانَس درجہٕ، تہٕ اِنشاء اللہ الرحمن اگر وۄنۍ تِہِنٛدٮ۪ن نقشہِ قدمَن پٮ۪ٹھ پَکو تہٕ وَتھ لَبہِ سیوٚد، لَہَب گژھن پانَس۔ البتہ وۄنۍ چھُ یَژھان کانٛہہ رہبر چھُ کَرُن، صوٗفِس چھُ یی کَرُن، سیٚزِ وَتہِ پَکُن، رہبر تھایَس سیٚزِ وَتہِ پٮ۪ٹھ۔ صوٗفۍ چھُ سفید، سفید کٔمِس زَر؟ بِلکُل۔ سٔژٕنۍ پیٚتِس یوت لوٚگُس، کرٛہُن داغ مۄکلیو۔ مۄکلے دٔلیٖل۔ پَتہٕ گژھِ نہٕ یہِ صوٗفۍ وَنُن کِہیٖنۍ۔ البتہ پَتھ برونٛٹھ چھُ اُتار چڑاو آسان۔ پَتھ برونٛٹھ چھُ اُتار چڑاو آسان۔ تِم چھِ آسان۔ تِم وۄنۍ ما کانٛہہ نسا مےٚ آسی نہٕ یا مےٚ آسان نہٕ کِہیٖنۍ یا گژھنم نہٕ کِہیٖنۍ۔ اُتار چڑاو چھُ گژھان۔ البتہ رُکُن گژھِ۔ دُے حسد کثرت چھُ ترٛاوُن۔ یہِ گژھِ ترٛاوُن۔ لُکن چھِ عام لُکس یِہوٚے نصیحت۔ بِلکُل۔ دُے حسد، یہِ نہ چھُے نہٕ کُنے منٛز۔ بِلکُل۔ اگر یہِ ہٮ۪تھ موٗدُکھ، تیٚلہِ کیٛاہ موٗدُکھ؟ تیٚلہِ کیٛاہ؟ کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ ہُمِس چھُ کرور تہٕ اللہ تعالیٰ سوٗزتن بیٚیہِ تہِ۔ اللہ تعالیٰ سوٗزتن ژےٚ تہِ، اللہ تعالیٰ سوٗزتن ژےٚ تہِ۔ کانٛہہ چھُ غریٖب تہٕ اللہ تعالیٰ تُلتنس تھوٚد۔ گوٚو، اَمیُک مطلب گوٚو، صوٗفی بننہٕ خٲطرٕ چھُ ضروٗری زِ اکھ رہبر کرُن تہٕ بیٚیہِ گژھِ شوٚد تہٕ صاف آسُن۔ شوٚد تہٕ صاف روزُن، آسُن تہِ گژھِ، روزُن تہِ گژھِ۔ اَتھ منٛز گژھِ نہٕ آسُن رَلہٕ کِہیٖنۍ، درود تہٕ پَر تہٕ پَتہٕ یہِ ہا یہِ غلط کامہِ تہِ کَرِ، تہِ تہِ چَلہِ نہٕ اَتھ منٛز۔ نہ، نہ، نہ۔ رَلہٕ گژھِ نہٕ اَتھ منٛز۔ اَتھ ووٚن نا محمد کھار صٲبَن، دوٚپُن، ہوٗنۍ ماز چھُکھ کھٮ۪وان، بِلکُل، بِلکُل۔ مگر کران ترٛایہِ ترٛایہِ۔ بِلکُل۔ ترٛایہِ ترٛایہِ مہٕ کر تیٚلہِ۔ بِلکُل۔ اگر ہوٗنۍ ماز کھٮ۪کھ، تیٚلہِ مہٕ کر ترٛایہِ ترٛایہِ، یَتہٕ مےٚ تہِ ووٚن۔ دوٚپُم، ژٕ شاہیٖن چھُکھ شاہان، ژےٚ کیٛاہ گٲنٛٹہِ سۭتۍ کَرٕنۍ مان؟ یہِ گٲنٛٹ چھے بے زان، تَوَے چھِ مٔکرِس لٲرۍ لٲری۔ اگر ژےٚ زان چھے، زان گٔے یِہوٚے، ژےٚ کوٚرتھن رہبر، زان کٔرنَے أمی، حلال تہٕ حرام دیُتنَے ژٲرِتھ۔ بِلکُل، بِلکُل۔ جناب۔ بُجوَر صٲبُن یِم تہِ کَتھٕ کینٛہہ وَنہِ، یِم آسہٕ سیوٚد مۄختہٕ۔ مۄختہٕ، بِلکُل۔ أمِس گژھِ آسُن صوٗفیَس مطلب من چھٔلِتھ۔ بِلکُل۔ تان چھٔلِتھ، أچھ بنٛد، پرٛٮ۪تھ سایڈٕ گژھِ آسُن، یہِ گژھِ نہٕ آسُن کِہیٖنۍ، زَن تہٕ دُنیاہَس منٛز بَسٕے نہٕ کِہیٖنۍ، تَمہِ آیہِ گژھِ آسُن یہِ پَکان۔ تہٕ ییٚمِس تہِ کٲنٛسہِ صوٗفی شٲعرَس سۭتۍ کَتھ چھِ کَران، اَتہِ چھِنہٕ یَژھان اِنسان بنٛدٕے کَرُن یہِ ٹاپِک۔ بِلکُل۔ مطلب، أمِس چھِ آسان بَڑٕ مَزٕدار، بَڑٕ میوٗٹھ تہٕ مُدُر۔ مۄختہٕ ژَٹان، اَتہِ کَتھ ژَٹٕنۍ چھِ سیوٚدُے گژھان اِنسانَس، مطلب، مُشکِل۔ مُشکِل مطلب، أمِس چھِنہٕ ہٮ۪کان اِنسان ؤنۍتھٕے، وۄنۍ کَرٕ ہا بَس، مگر کیٛاہ کَرو، وقتٕچ چھِ تنٛگی۔ تہٕ بوزَن والٮ۪ن وَنو یہِ زِ اگر سٲنِس پروگرامَس منٛز کانٛہہ راے آسہِ تۄہہِ دِنۍ، تہٕ تِکیٛازِ سون ہیٚکہِ نہٕ حتمی فٲصلہٕ ٲسِتھ کینٛہہ۔ حتمی فٲصلہٕ نہٕ۔ شٲعرَس مُتعلِق بوزَن والٮ۪ن تہِ چھُ پَنُن ذہن، تِم تہِ سونٛچَن پانَے أمِس مُتعلِق أمۍ کَم کَتھٕ کَرِ تہٕ یہِ کَمہِ درجُک شٲعر چھُ۔ تہٕ ناظریٖنَن وَنو یہِ زِ جلدی آسہِ اَمہِ پَتہٕ بیٛاکھ پروگرام بیٚکِس أکِس صوٗفی شٲعرَس سۭتۍ۔ اِنشاءاللہ۔ دِیِو توٚتام اِجازت۔ خدا حافظ۔